روزان، اتھ چھُس نہٕ واللہ لباسٕے روزان، امہِ خٲطرٕ چھُس نہٕ کانٛہہ چیٖزٕے میلان۔ دپان پنٕنۍ کھُر مبارک تُلان، یہِ چھُ اتھ واللہ سوراخ حض تھاوان، اتہِ چھُنہٕ جانور روزن وول، اتہِ چھُنہٕ سۄرپھ روزن وول۔ علماء فرماوان، دپان ییٚمِس 100 ؤری واللہ، ییٚمِس 1000 ؤری گٔے انتظار کران، یتھ غارس منٛز چھُ تشریف انن وول ٲخری نبی، ٲخری پیغمبر جناب محمد رسول اللہ۔ یہِ آو کران أتی انتظار، دپان ییٚلہِ محبوب تشریف انہِ نا، بہٕ تہِ کرٕ تٔمۍ سٕنٛدِ روحی زیارت۔ ابا بکر صدیق ییٚلہِ پنُن کھُر مبارک تھاوان، واے موذی جانور، یہِ سۄرپھ چھُ اورٕ یور کران، دپان ابا بکر صدیقس نہٕ واتناوان تکلیف۔ مگر وۄنۍ ییٚلہِ واللہ أمِس أنٛدرٕ کِنۍ بے حال سپدیو، دوٚپُن، واے خدایا، زیارت چھم کرٕنۍ۔ دپان أمۍ ترٛوو پنُن زہر سیدنا صدیق اکبر سٕنٛدِس کھۄرِ مبارکس، مگر سیدنا صدیق اکبر چھُنہٕ توتہِ پنُن کھۄر مبارک، پاے مبارک أمۍ نِش تھوٚد تُلان کینٛہہ۔ نبی علیہ السلام چھُ کھۄنہِ مبارکس اندر، یہِ چھُ آرام فرماوان۔ میانیو جوانو، میانیو بزرگو، وفا وٕچھِو سیدنا صدیق اکبر کمہِ آیہِ کران، وفا وٕچھِو حضور علیہ السلامس سۭتۍ کمہِ آیہِ کران، ہتا وفادٲری وٕچھِو حضور علیہ السلامس کمہِ آیہِ کران سیدنا صدیق اکبر۔ پتہٕ وٕچھِو سٲنۍ وفٲیی تہِ، سانہِ طرفہٕ نا پانٛژن وقتن نمازن رٲچھ گژھان، أسۍ نا 100 لٹہِ، أسۍ نا 10 مرتبہٕ نبی علیہ السلامس دۄہس منٛز درود پرنہٕ خٲطرٕ تیار۔ أسۍ یا ندا دِوان، أسۍ چھِ نبی سٕنٛدۍ عاشق، أسۍ یا ندا دِوان، أسۍ چھِ نبی سٕنٛدۍ پروان، أسۍ یا نبی سٕنٛدۍ وفادار سمجھان۔ مگر ییٚلہِ یِہنٛدٮ۪ن عاشقِ رسول سٕنٛدٮ۪ن ترازوَن منٛز پنُن پان چھِ أسۍ ترٛاوان، اتہِ نا پنُن پان أسۍ ہُترٲنی واللہ، سون تہِ اتہِ پان یِوان لبنہٕ زیٖرو بٹا سناٹا، اتہِ نا یِوان واللہ بوٗتھ لبنہٕ، أسۍ نا محبت حقدار وننس لایق تہِ۔ عاشق گٔے دوٗر کی کتھ۔ سیدنا صدیق اکبرس ییٚلہِ پنُن پاے مبارک اتٮ۪ن چھُ، سۄرپھ چھُ ییٚتٮ۪ن پنُن زہر چھُ ترٛاوان، مگر سیدنا صدیق اکبر چھُنہٕ توتہِ پنُن پاے مبارک تھوٚد تُلان۔ وۄنۍ ییٚلہِ زہرن لوگ اثر کرُن، زہرن لوگ اثر کرُن، زہرن لوگ اثر کرُن، وۄنۍ چھُنہٕ طاقت برداشت کٔرِتھ سیدنا صدیق اکبر۔ دوٚپُن، بہٕ کرا محبوبس آلو، یہِ چھُم نا آرام ترٛٲیِتھ، خبر أمِس ما گژھِ آرامس خلل۔ جواب کیٛاہ دِمہٕ در دربارِ ذاتِ پاکِ حضرت اللہ؟ مےٚ کُن چھِوا سٲری؟ جواب کیٛاہ دِمہٕ خدایہِ سٕنٛدِس دربارس منٛز؟ اگر محبوب علیہ السلام یِتھے کٔنۍ گوٚو بیدار، فرماوان واللہ، دپان ییٚلہِ زہرن کوٚر اثر، زہرن کوٚر اثر، دپان سیدنا صدیق اکبر سٕنٛدیو چشمانہِ مبارکو کِنۍ گوٚو پانے اوٚش چالو، أمِس گوٚو جٲری پانے اوٚش مبارک۔ فرماوان یہِ اوٚش مبارک ییٚلہِ یپٲرۍ رۄخسارِ مبارکس پٮ۪ٹھ ووت، دپان یہِ پیوٚو رویہِ مبارکس پٮ۪ٹھ جناب محمد رسول اللہ۔ ییٚلہِ رویہِ مبارکس پٮ۪ٹھ پیوٚو، سیدنا صدیق اکبر سُنٛد یہِ واللہ چشمانہِ مبارکن ہُنٛد اوٚش مبارک، حضور علیہ السلام گٔے بیدار، دوٚپُن، ابا بکر، میانہِ یار، میانہِ وفادار، میانہِ پروان، نہ ہو یہِ اوٚش کیٛازِ وولُتھ؟ ودان کیٛازِ چھُکھ؟ ودان کیٛازِ چھُکھ؟ تھوٚکھا بیٚیہِ کینٛہہ گوٚو یَتھ ٹاٹھہِ محبوبا؟ تھوٚکُس نہ حض، اگر مےٚ عمر بھر یِتھَے کٲٹھۍ ؤنِو، عمر بھر روز یِتھَے کٲٹھۍ، مگر مےٚ حض دِژ یہِ سۄرپھن ٹۄپھ یا رسول اللہ۔ او ابا بکر، پریشان نا چھُنہٕ گژھُن، پریشان نا چھُنہٕ گژھُن۔ تھلا ابا بکر کھۄرِ مبارک، پایہِ مبارک تُل تھوٚد۔ ییٚلہِ پایہِ مبارک چھُ تھوٚد تُلان، اورٕ چھُ سۄرپھ نیران، بزبانِ حال بیان کران، محبوبا چٲنِس یارس نہ حض واتناوُن تکلیف، مگر بہٕ حض گوٚوُس مجبوٗر، محبوبا بہٕ حض گوٚوُس مجبوٗر، مےٚ گوٚو یوٗت عرصہٕ حض پرٛاران، بہٕ کر کرٕ دیٖدار جناب محمد رسول اللہ، مےٚ حض گوٚو یوٗت عرصہٕ پرٛاران، اوے موٗجوٗبن واتنوو ایٖزا سیدنا صدیق اکبرس۔ او ابا بکر، غم مہٕ بر، پریشان مہٕ گژھ۔ دوٚپُن، نبی علیہ السلام چھُ پنُن لعابِ مبارک تُلان۔ بڑِ ؤنِو، پنُن لعابِ مبارک تُلان۔ تُہۍ چھِو نا ونان پروردگار سٕنٛدِس محبوب نبی علیہ السلامس شانہٕ بڑِ خانہٕ سۭتۍ کٔرِو آباد، ساتہٕ ساتہٕ تۄہہِ چھِ أسۍ دِوان فریاد۔ تُہۍ چھِو نا محبوب علیہ السلامس، سانہِ محبوبہ سانٮ۪ن دادٮ۪ن کٔرِو شفا۔ علامہ بوصری تہِ کٔرِو تن یاد۔ علامہ بوصری تُل محبوب علیہ السلامن 12 وُہُر تُلُن تھوٚد، یُس لا علاج اوس کوٚرمُت ڈاکٹرو تہٕ طبیبو الغرض۔ مگر ییٚلہِ ابا بکر صدیق چھُ یہِ کلام کران، ابا بکر صدیق پنُن بانہِ مبارک کڑان نٮ۪بر۔ ییٚلہِ بانہِ مبارک چھُ ابا بکر صدیق نٮ۪بر کڑان، حضور چھُ پنُن لعابِ مبارک، لعابِ دہن تُلان۔ ابا بکر صدیق چھِ کھورِ مبارکس أنٛدۍ أنٛدۍ متان، یتھ صرفن ٲس ٹوپہٕ دِژمٕژ۔ ابا بکر صدیق کران بیان، دپان قسم چھُم تٔمِس پروردگار سُنٛد، بہٕ ییٚلہِ پننِس بانہِ مبارکس کُن نظر چھُس تراوان، بہٕ ییٚلہِ نظر چھُس تراوان، مےٚ دوٚپ، وۄنۍ صرفنٕے واتنو تکلیف، صرفن واتنو ایذا، یہِ گوٚو وسنُے وسُن بانہِ مبارک۔ ییٚلہِ نبی سُنٛد دہان لوٚگ، لعابِ دہان لوٚگ، مےٚ ییٚلہِ پننٮ۪ن بانہِ مبارکن کُن نظر ترٲو، ایسا لگا مجھے درد ہی نہیں تھا۔ یُتھ باسیو پنُن واللہ بانہِ مبارک، مےٚ دوٚپ، زن تہِ چھُنہٕ مےٚ کٲنٛسہِ واللہ تکلیف واتنومُتُے، مےٚ نہ چھُنہٕ صرفن ٹۄپٕے دیُتمُت۔ دوٚپُن، یہِ بانہِ مبارک باسیو ہُمہِ بانہِ مبارکہٕ کھۄتہٕ بہتر۔ باسیٛاس نہ اتھ رٔٹۍ نہ لعاب کٔمۍ سٕنٛدۍ؟ جناب محمد صلی اللہ علیہ وسلم۔ یہِ چھُنہ سُے سیدنا صدیق اکبر؟ وۄنۍ ییٚلہِ غارٕ منٛز تہِ چھُ نیران، غارٕ منٛز تہِ چھُ نیران، گٔیے چھُ واللہ ابا بکر صدیق برونٛٹھ کُن یِوان، گٔیے دٔچھِنۍ کِنۍ، گٔیے پٔتۍ کِنۍ، گٔیے برونٛٹھ کِنۍ۔ او ابا بکر، یہِ ما بے ادبی؟ یہِ ما بے ادبی حضورن برونٛہہ برونٛہہ پکُن؟ دوٚپُن، بے ادبی گٔے تِمن واللہ، تِمن خٲطرٕ یِم واللہ نبی علیہ السلامس تَمہِ نظرِ آسن وٕچھان، مگر عاشقس کتہِ گٔے بے ادبی؟ عاشق چھُنہ خوٗنہِ مبارک تہِ چٮ۪وان۔ ؤنِو بڑِ، عاشق چھُنہ خوٗنہِ مبارک تہِ چٮ۪وان، عاشق چھُنہ بولہِ مبارک تہِ چٮ۪وان، أمِس کتہِ گٔے دلیٖل ضروٗرت؟ ؤنِو بڑِ، أمِس کتہِ گٔے دلیٖل ضروٗرت؟ یہِ چھُنہ تِمنٕے دلیٖل ضروٗرت یِمو دوٚپ، ومن الناس من یقول آمنا باللہ وبالیوم الآخر، رب دوٚپُن، وما هم بمؤمنین۔ نہ حض، یِمو اوس نہ خۄدا تہِ بسومُت، یِمو اوس نہ نمازن تہِ رٲچھ کٔرمٕژ، یِم ٲسۍ نہ حج تہِ کران، یِم ٲسۍ نہ زکوٰۃ تہِ دِوان، مگر یتھ دِلس منٛز ٲسٕکھ نہٕ جاے دِژمٕژ جناب محمد۔ بڑِ ؤنِو صلی اللہ علیہ۔ قرآنن کٔر آیت نازل، دوٚپُن، محبوبا، یِم تۄہہِ پتہٕ پتہٕ چھِو نماز پران، جہاد کران، باقٕے باقٕے چیٖز کران، یہِ نہ حض یہِ مومن سمجھوکھ۔ یہِ نہ حض یہِ مومن سمجھوکھ۔ پروردگارا، تیٚلہِ کیٛاہ؟ دوٚپُن، یِم حض چھِ وَنان، اَسہِ اوٚن خۄدایَس پٮ۪ٹھ تہِ ایمان، اَسہِ اوٚن ٲخرت کِس دۄہَس پٮ۪ٹھ ایمان، اَسہِ اوٚن جنت تہٕ جہنم ایمان۔ یِم چھِ سٲری اعمال کران، مگر وما هم بمؤمنین۔ یِمن حض چھِ چٲنۍ شرارت یا رسول اللہ، یِمن حض چٲنۍ ذِکر کرٕنۍ پسنٛد گژھان، یِمن حض چٲنۍ درود پرٕنۍ پسنٛد گژھان، یِمن حض چٲنۍ میلاد پرٕنۍ پسنٛد گژھان، یِمن حض چون مولود پرُن پسنٛد گژھان، یِمن حض چٲنۍ ذِکر کرٕنۍ پسنٛد لگان۔ اوے موٗجوٗب مےٚ کیٛاہ کرُن یِمن، مےٚ کیٛاہ کرُن یِہنٛدٮ۪ن نمازن، روزن، حجن، زکاتن؟ یِم اگر مےٚ تہِ بساون دِلس منٛز، مگر محبوبا اعلان بوٗزِو، وما هم بمؤمنین، یِم نہ چھِ نہٕ ایماندار یا رسول اللہ۔ گوٚو ایمان چھُ ناو محبت نبی۔ ایمان چھُ ناو محبت نبی صلی اللہ علیہ وسلم۔ کیٛازِ شٲعر چھِ وَنان، ایمان جس کا نام ہے وہ حب رسول ہے، جب یہ نہیں تو ساری عبادت فضول ہے۔ یِم وَنان نبی سُنٛد خیال نمازِ منٛز یُن گوٚو، ہاں؟ نعوذ باللہ، بہٕ اَنہٕ سُہ کلامٕے پننہِ زبٲنۍ پٮ۪ٹھ۔ شٲعر دپان، ایمان جس کا نام ہے وہ حب رسول، جس میں یہ نہیں، یتھ عبادت منٛز نبی سُنٛد محبت تھاوکھ، وہ عبادت فضول ہے۔ بجز حب محمد کامل ایمان نہیں ہو سکتا، صرف خدا کا ماننے والا مسلمان نہیں ہو سکتا۔ عاشق سُے گوٚو یُس عشقہٕ نار دزے، سۄن زن پرٛزنیس پننُے پان۔ عشقُن دود یس وٲنِج سنے، سُہ یتھ واتی لامکان۔ ابا بکر ژےٚ برونٛٹھ کِنۍ کھووُر پٔتۍ کِنۍ یِوان، یہِ ما چھِ بے ادبی؟ حضوٗرن برونٛہہ برونٛہہ پکُن، دوٚپُن، بے ادبی گٔے تِمن ہٕنٛدِ خٲطرٕ، مگر میانہِ خٲطرٕ نہٕ کینٛہہ۔ او ابا بکر، کیوں چھُکھ برونٛہہ برونٛہہ پکان؟ دوٚپُن، أمِس سۭتۍ چھُنہ یار سیدنا صدیق۔ بڑِ ؤنِو سیدنا صدیق اکبر۔ ابا بکر، برونٛٹھ کیٛاہ چھُکھ پکان؟ دوٚپُن، خبر دشمنانِ رسول ما یِن، خبر مشرکین ما یِن، خبر کفار ما یِن، یِم ما چلاون تیٖر۔ مےٚ کُن چھُوا سٲری؟ یِم ما چلاون تیٖر۔ اگر سیدنا صدیق اکبر پتہٕ پتہٕ اوس، تِم کرن برونٛٹھ کِنۍ حملہٕ۔ اگر یہِ تیٖر بیٖٹھ نہ نبی علیہ السلام سٕنٛدِس سیٖنے مبارکس، یہِ تہِ کرِ نہٕ برداشت سیدنا صدیق اکبر۔ اوے موٗجوٗب چھُ برونٛٹھ کِنۍ پتھ کُن یِوان۔ بہٕ چھُس دپان، خدایا، ییٚلہِ تِم کفار تیٖر چلاوان، سۄ گٔژھ گۄڈٕ یِنۍ، ییٚلہِ سۄ یِیہِ، سۄ گٔژھ سیدنا صدیق اکبر سٕنٛدِس سیٖنے مبارکس یِنۍ۔